اور روایتن منٛز یِوان یی اکثر یُس اسہِ مُسلمانن منٛز لبنہٕ چھُ یِوان کہِ أسۍ چھِ 27 شب یُس چھُ آسان، تٔتھۍ اندر کیٛاہ کران؟ عموٗمی طور چھِ أسۍ سٲری مُسلمان تتھ اندر بیدار سپدان اور تتھ اندر کیٛاہ کران؟ شب بیدٲری کران۔ مگر علماء یا مفسرین چھِ، محدثین چھِ، تِم چھِ زیادٕ تر ییٚتھۍ کتھِ پٮ۪ٹھ اسہِ ترجیح دِوان، پنٕنۍ دلائل پیش کران، یِم اسہِ حدیث برونٛہہ کُن لبنہٕ چھِ یِوان، کہِ تِم چھِ ونان کہِ کٕہٕنۍ تہِ مُسلمان گوٚژھ نہٕ امہِ رٲژ نِش کیٛاہ روزُن؟ محروٗم روزُن کِہیٖنۍ، تِکیٛازِ اتھ رٲژ اندر چھِ سارنٕے کیٛاہ یِوان کرنہٕ؟ مغفرت یِوان کرنہٕ، معاف یِوان کرنہٕ۔ اس لیے تِم گٔژھۍ نہٕ اتھ اندر محروٗم روزٕنۍ کِہیٖنۍ۔ اصل چیٖز چھُ یہِ، بہتر چیٖز چھُ یہِ، افضل چیٖز چھُ یہِ کہِ ماہِ رمضانُک یُس ٲخری کیٛاہ چھُ، ٲخری عشرٕ چھُ، 10 دۄہ چھِ، 10 دۄہن منٛز یِم طاق راتہٕ چھےٚ، طاق راتھ چھِ یِوان 21 رمضان، 23 رمضان، 25 رمضان، 27 رمضان اور 29 رمضان۔ یِمن طاق رٲژن اندر گوٚژھ اکھ مُسلمان کیٛاہ کرُن؟ شب بیدٲری کرُن۔ اور یِمن طاق رٲژن منٛز چھُ اکھ رٲژ، یۄس رٲژ کمِچ چھِ؟ لیلۃ القدرٕچ رٲژ چھِ۔ اور یتھ اندر اللہ تعالیٰ ہن کیٛاہ چھُ کوٚرمُت؟ قرآنِ مجید چھُ نٲزِل کوٚرمُت۔ مےٚ کٔر تۄہہِ برونٛہہ کنہِ سورۃ البقرہ، امِچ اکھ آیت تلاوت، آیت نمبر 185۔ یوٚتتھ تام ماہِ رمضان المبارکُک تعلق چھُ، أسۍ چھِ وٕچھان کہِ ماہِ رمضان المبارکس چھُ اللہ تعالیٰ ہن واریاہ قدر و منزلت بخشمٕژ۔ 12 رٮ۪تن منٛز چھُ یہِ اکھ رٮ۪تھ یتھ یوٗتاہ شرف، یتھ ییٖژاہ عظمت، یتھ ییٖژاہ فضیلت چھےٚ حدیثس اندر، قرآنس اندر بیان آمٕژ کرنہٕ، سۄ چھےٚ صرف اور صرف ییٚمہِ وجہ، تِکیازِ اللہ تعالیٰ ہن کوٚر پنُن کلام، یتھ أسۍ ونان چھِ قرآنِ مجید، سُہ کوٚرُن أتھۍ رٮ۪تہٕ کِس أکِس رٲژ اندر نٲزِل پننِس ٲخری پیغمبر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ ماہِ رمضان مبارکس کیٛاہ فضیلت چھےٚ، کیٛاہ اہمیت چھےٚ، سۄ کٔر بیان نبی اکرم صلی اللہ علیہ وسلمو یِتھ کٔنۍ، بروایت حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرمو ٹٲٹھۍ نبی اکرم صلی اللہ علیہ وسلمو، من صام رمضان ایمانا و احتسابا غفر له ما تقدم من ذنبه۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ بیان کران، فرمو نبی اکرم صلی اللہ علیہ وسلمو، من صام رمضان، ییٚمۍ ماہِ رمضانس اندر روزٕ تھایہِ، مگر روزٕ کِتھ کٔنۍ تھاین؟ ایمانا و احتسابا، ایمان سان تہٕ اور احتساب سان تھاین روزٕ۔ ایمان گوٚو یی کہِ یِم روزٕ بہٕ دران چھُس ماہِ رمضان کِس رٮ۪تس اندر صبح پٮ۪ٹھ شام تام، یِم روزٕ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ مےٚ پٮ۪ٹھ فرض آمژٕ کرنہٕ۔ یا ایھا الذین آمنوا کتب علیکم الصیام، اے ایمان والیو، اے مسلمانو، تۄہہِ پٮ۪ٹھ چھِ آمژٕ ماہِ رمضان چہِ روزٕ فرض کرنہٕ۔ کتب، یعنی تۄہہِ پٮ۪ٹھ چھِ روزٕ آمژٕ لیکھنہٕ۔ اور فرمو نبی اکرم صلی اللہ علیہ وسلمو، وۄنۍ ییٚمۍ روزٕ تھایہِ، مگر روزٕ کِتھ کٔنۍ تھاین؟ اخلاص سان، ایمان سان اور احتساب سان۔ احتساب کیٛاہ گوٚو؟ کہِ یہِ مسلمان چھُ زانان کہِ بہٕ چھُس تمام خوٲہِشاتن نِش، نفسی خوٲہِشاتن نِش، کھٮ۪نہٕ چٮ۪نہٕ نِش، لغویاتن نِش پتھ روزان، اور امہِ پتہٕ چھُس یِم روزٕ تھاوان اللہ تعالیٰ سٕنٛدِ حُکمہٕ مُطٲبِق۔ احتساب گوٚو یی، أمِس چھِ پتہٕ یہِ اُمید آسان، پگاہ روزِ محشرس اندر دی مےٚ امیُک اللہ تعالیٰ رُت بدلہٕ۔ تِکیازِ حضور صلی اللہ علیہ وسلمو فرمو کہِ اللہ تعالیٰ چھُ فرماوان، الصوم لی وانا اجزی بہ، کہِ اللہ تعالیٰ چھُ فرماوان کہِ یِم روزٕ چھِ، یِم چھِ میانہِ خٲطرٕ، اور امیُک اجر تہِ دی اللہ تعالیٰ پگاہ أکِس بندس کتہِ؟ روزِ آخرتس منٛز۔ گوٚو، یُس مسلمان ایمان تہٕ احتساب سان روزٕ تھاوان چھُ، تٔمِس دِژ بشارت نبی اکرم صلی اللہ علیہ وسلمو، غفر له ما تقدم من ذنبه، تٔمِس چھُ اللہ تعالیٰ ہن پٔتمٮ۪ن سارنٕے گۄناہن کران مغفرت۔ یُتُے یوت نہٕ کینٛہہ، ومن قام رمضان ایمانا و احتسابا، اکھ تھایہِ ماہِ رمضانس اندر روزٕ پوٗرٕ رٮ۪تس، مگر پتہٕ کیٛاہ کٔرٕن کٲم؟ یِمن روزن ہٕنٛدِس حالتس منٛز شام کِس وقتس منٛز کوٚرُن قیام اللیل، ییٚمہِ نِش مُراد چھِ تراویح پٔرٕن، زیادٕ کھۄتہٕ زیادٕ کوٚرُن قیام، زیادٕ کھۄتہٕ زیادٕ روٗد اللہ تعالیٰ سٕنٛدِ بارگٲہہِ اندر کھڑا۔ تٔمۍ سٕنٛدِ خٲطرٕ تہِ بشارت، غفر له ما تقدم من ذنبه، تٔمۍ سٕنٛدۍ گۄناہ تہِ چھُ اللہ تعالیٰ معاف کران۔ یُتُے یوت نہٕ کینٛہہ، "ومن قام لیلة القدر ایمانا واحتسابا"۔ فرمو حضور صلی اللہ علیہ وسلمو، یُس اکھ راتھ چھِ اتھ ماہِ رمضان کِس رٮ۪تس اندر، یتھ رٲژ اندر اللہ تعالیٰ ہن پنُن کلام کوٚر نٲزِل، یتھ أسۍ ونان چھِ لیلۃ القدر۔ یُس تتھ لیلۃ القدر اندر بیدار سپدیو، اللہ تعالیٰ سٕنٛدِ بارگاہہِ اندر کھڑا روٗد اور سربہ سجود روٗد، تلاوت روٗد کران، ذکر و اذکار روٗد کران، نوافل روٗد ادا کران اور باقی عبادت روٗد کران، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ خٲطرٕ تہِ بشارت سُناوان کہِ "غفر له ما تقدم من ذنبه"، تٔمۍ سٕنٛدۍ پٔتِم سٲری گۄناہ چھِ یِوان معاف کرنہٕ۔ گویا ماہِ رمضان یُس چھُ، اگر یہِ ماہِ رحمت چھُ، ماہِ صبر چھُ، اور یہِ چھُ بیٚیہِ طرفہٕ ماہِ مغفرت تہِ۔ تِکیازِ اکھ مُسلمان اگر ایمان تہٕ احتساب سان روزٕ تھایہِ، قیام اللیل کرِ، یعنی تراویح پرِ، اور لیلۃ القدرس اندر روزِ ہُشار، بیدار روزِ، تٔمِس خٲطرٕ چھِ یہِ بشارت، یہِ گارنٹی کہِ نبی اکرم صلی اللہ علیہ وسلم فرمو، تٔمۍ سٕنٛدۍ پٔتمٮ۪ن سارنٕے گۄناہن چھِ یِوان کیٛاہ کرنہٕ؟ مغفرت یِوان کرنہٕ۔ یہِ چھُ ماہِ رمضانٕچ فضیلت۔ مگر یہِ فضیلت کمہِ مناسبت چھِ؟ أسۍ چھِ وٕچھان ییٖژاہ فضیلت، مگر یہِ فضیلت چھِ اَکی مناسبت، تِکیازِ اللہ تعالیٰ چھُ فرمان قرآنس اندر، "شہر رمضان الذی انزل فیہ القرآن"۔ ماہِ رمضان چھُ سُہ رٮ۪تھ یتھ اندر اسہِ نٲزِل کوٚر کیٛاہ؟ پنُن قرآن۔ یتھ اندر اسہِ قرآن کوٚر نٲزِل۔ یُس قرآن کیٛاہ چھُ؟ "ہدی للناس"۔ یہِ قرآن چھُ لُکن ہٕنٛدِ خٲطرٕ ہدایت۔ "وبینات من الہدی"۔ اور یہِ قرآن کیٛاہ چھُ؟ یہِ چھُ واضح دلائل پیش کران۔ امِچ یِم آیات چھِ، اَمِکۍ یِم سوٗرت چھِ، تِم چھِ روشن۔ تِمن اندر چھِنہٕ کانٛہہ کجروی کینٛہہ، تِمن اندر چھِنہٕ کانٛہہ ٹیڑھ کینٛہہ کہِ اکھ مُسلمان پرِ قرآن، اکھ انسان پرِ قرآن، أمِس ترِ نہٕ سمجھ کِہیٖنۍ۔ بلکہِ اللہ تعالیٰ فرماوان، "وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِرٍ"۔ اسہِ کوٚر یہِ قرآن نٲزِل اور اسہِ بنوو یہِ آسان سمجھنہٕ خٲطرٕ، یہِ چھُنہٕ مُشکِل سمجھنہٕ خٲطرٕ کِہیٖنۍ۔ وَالْفُرْقَانَ، اور یُس یہِ قرآن چھُ، یہِ چھُ فرقان۔ قرآنس چھُ واریاہ نام، واریاہ ناو آمٕتۍ بیان کرنہٕ۔ تِمن نامن منٛز چھُ اکھ ناو کُس؟ فرقان۔ یعنی فرقان کیٛاہ گوٚو؟ یہِ چھےٚ سۄ کِتاب یۄس حقس تہٕ بٲطلس درمیان کیٛاہ چھِ کران؟ فرق کران۔ یۄس حقس تہٕ بٲطلس درمیان تمیٖز چھےٚ کران، یُس بیان کران چھِ حق کیٛاہ گوٚو، سچٲیی کیٛاہ گوٚو اور بٲطل کیٛاہ گوٚو، بُرٲیی کیٛاہ گوٚو۔ اور اگر أسۍ قرآنِ مجیدس پٮ۪ٹھ نظر ترٛاوو، قرآنِ مجیدُک یُس یہِ أسۍ مُطالعہ چھِ کران، أسۍ چھِ وٕچھان قرآنِ مجیدس منٛز چھِ ترٛےٚ مقام، ترٛےٚ جایہِ، ییٚتٮ۪تھ قرآنِ مجیدُک نزوٗلُک تذکر چھُ آمُت۔ قرآن کمہِ ساتہٕ گوٚو نٲزِل، کتھ رٮ۪تس منٛز گوٚو نٲزِل اور کتھ رٲژ منٛز گوٚو نٲزِل، سُہ چھُ قرآنِ مجیدس منٛز ترٛٮ۪ن جاین بیان آمُت کرنہٕ۔ اکھ چھِ یِہوٚے آیت، سورۃ البقرہ، آیت نمبر 185، یتھ منٛز اللہ تعالیٰ چھُ فرماوان، "شہر رمضان الذی انزل فیہ القرآن"۔ رمضان چھُ سُہ رٮ۪تھ، ماہِ رمضان چھُ سُہ رٮ۪تھ یتھ اندر اسہِ قرآن کوٚر نٲزِل۔ پتہٕ چھِ اللہ تعالیٰ سۭتۍ ونان کہِ قرآن کۄس کِتاب چھےٚ؟ یہِ چھےٚ سۄ کِتاب یۄس تمام لُکن ہٕنٛدِ خٲطرٕ ہدایتٕچ کِتاب چھےٚ۔ یہِ چھےٚ بینات، امِچ تعلیٖمات چھےٚ واضح، سۄ چھےٚ روشن، اور یہِ کِتاب چھےٚ فرقان، یہِ چھےٚ فرق کرن واجیٚنۍ کِتاب حقس تہٕ بٲطلس درمیان۔ دوٚیِم مقام قرآنِ مجیدس اندر سورۃ القدر۔ سورۃ القدرس اندر کیٛاہ فرماوان اللہ تعالیٰ؟ "انا انزلناہ فی لیلۃ القدر"۔ اسہِ کوٚر یہِ قرآن نٲزِل کتھ اندر؟ لیلۃ القدر اندر۔ "وما ادراک ما لیلۃ القدر"۔ اور تُہۍ کیٛاہ زٲنِو کہِ لیلۃ القدر کیٛاہ چھِ؟ یعنی سۄ کۭژاہ شرف واجیٚنۍ راتھ چھےٚ؟ اللہ تعالیٰ سۭتی فرماوان تتھ کیٛاہ عظمت چھےٚ، تتھ کیٛاہ شرف چھِ۔ "لیلۃ القدر خیر من الف شہر"۔ لیلۃ القدر، شبِ قدر چھو سۄ رٲژ یۄس ساسہٕ بٔدیو رٮ۪تو کھۄتہٕ کیٛاہ چھو؟ بہتر چھو، افضل چھو۔ "تنزل الملائکۃ والروح"۔ یہِ چھو سۄ رٲژ شبِ قدر یتھ اندر اللہ تعالیٰ نٲزِل چھُ کران، سوزان چھُ دُنیاہس اندر زٔمیٖنس پٮ۪ٹھ فرشتن۔ "تنزل الملائکہ"، اکھ ملائکن، تمام فرشتن، "والروح"، بیٚیہِ تِمن سۭتۍ چھُ آسان فرشتن ہُنٛد سردار سۭتۍ، ییٚمِس أسۍ ونان جبرائیل علیہ الصلوۃ والسلام۔ یعنی فرشتن ہُنٛد جمع غفیر، واریاہ تعداد چھُ وسان زٔمیٖنس پٮ۪ٹھ، اور تِمن چھُ آسان پنُن سردار سۭتۍ حضرت جبرائیل علیہ الصلوۃ والسلام۔ "تنزل الملائکۃ والروح، تنزل الملائکۃ والروح فیہا باذن من کل امر"۔ اور یِم فرشتہٕ کیٛاہ چھِ وسان؟ یِم چھِ وسان پرٛٮ۪تھ کانٛہہ حُکُم کٔمۍ سٕنٛدِ طرفہٕ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یُس حُکم صٲدِر چھُ آسان گوٚمُت اللہ تعالیٰ سٕنٛدِ طرفہٕ، سُہ حُکم ہٮ۪تھ چھِ وسان یِم کتھ پٮ۪ٹھ؟ زٔمیٖنس پٮ۪ٹھ۔ تِکیازِ اتھ چھِ ونان قدر امی موٗجوٗب، قدرُک معنی چھُ، یہِ چھِ تقدیٖر ساز راتھ۔ اتھ رٲژ اندر چھُ یِوان انسانن ہُنٛد تقدیٖر لیکھنہٕ، انسانن ہُنٛد رزق لیکھنہٕ، انسانن ہٕنٛز عمر لیکھنہٕ، انسانن ہُنٛد یُس دُنیاہس منٛز تمام معاملات چھِ، تِم سٲری معاملات چھِ یِوان اتھ رٲژ اندر کیٛاہ کرنہٕ؟ درٕج کرنہٕ۔ بیٛاکھ معنی گوٚو قدرُک یہِ، یہِ چھےٚ شرف واجنہِ راتھ، یہِ چھےٚ عظیٖم راتھ، یہِ چھےٚ برکت واجنہِ راتھ۔ اگر امہِ رٲژ نِش کانٛہہ محروٗم روٗد، سُہ روٗد شۄنٛگِتھ، سُہ روٗد غٲفِل، سُہ روٗد نہٕ سربسجوٗد کِہیٖنۍ، سُہ روٗد نہٕ بیدار کِہیٖنۍ، سُہ گوٚو تمام رحمت یِم چھےٚ تِمن نِش گوٚو سُہ کیٛاہ؟ محروٗم۔ سلام ہی حتی مطلع الفجر۔ اور امہِ پتہٕ فرموو اللہ تعالیٰ ٲخرس پٮ۪ٹھ، یہِ چھےٚ سۄ رٲژ شبِ قدر، سلامٌ، یہِ چھےٚ سلامتی سلامت، یہِ چھےٚ خیری خیر، یہِ چھےٚ بلٲیی بلٲیی ہٕنٛز راتھ۔ ہی حتی مطلع الفجر، توٚتتھ تام ییٖتِس کالس طلوع فجر چھُ گژھان، یعنی ییٖتِس کالس صبحٲے آفتاب چھُ کھسان، گاش چھُ یِوان، تیٖتِس کالس چھِ یہِ رٲژ نوٗرٕ سۭتۍ آسان ؤلِتھ، برکاتو سۭتۍ آسان ؤلِتھ، رحمت سۭتۍ آسان ؤلِتھ، اللہ تعالیٰ سٕنٛدِ مغفرت سۭتۍ کیٛاہ آسان؟ ؤلِتھ آسان۔ گٔے اَتھ زٕ مقام، سورۃ البقرہ، آیت نمبر 185، یتھ منٛز اللہ تعالیٰ فرماوان، اسہِ کوٚر قرآن نٲزِل ماہِ رمضان المبارکس اندر۔ دوٚیِم قرآنٕکۍ کہِ نزوٗلُک تعلق سورۃ القدر، یتھ منٛز اللہ تعالیٰ فرماوان، اسہِ کوٚر قرآن نٲزِل مگر کتھ اندر؟ شبِ قدرِ اندر، لیلۃ القدرِ اندر۔ ترٛیٚیِم مقام، ییٚمیُک تذکر اللہ تعالیٰ چھُ کران قرآنس اندر، سورۃ الدخان، اللہ تعالیٰ فرماوان، حم والکتاب المبین۔ حم، پتہٕ چھُ فرماوان، والکتاب المبین، یۄس یہِ کتاب چھےٚ، یعنی قرآن مجید، یہِ چھےٚ مبین، یہِ چھےٚ کھُلی ہوئی کتاب، یہِ چھےٚ نٔنۍ کتاب، یہِ چھےٚ واضح کتاب۔ انا انزلناہ فی لیلۃ مبارکۃ انا کنا منذرین۔ امہِ پتہٕ فرموو اللہ تعالیٰ، اسہِ کٔر یہِ کتاب کتھ رٲژ اندر نٲزِل، ییٚمیُک ناو یتھ آیہِ مبارکس منٛز اللہ تعالیٰ چھُ فرماوان لیلۃ مبارکۃ، اکھ بابرکت راتھ۔ اور اللہ تعالیٰ فرماو، اسہِ کمہِ غرضہٕ خٲطرٕ کوٚر یہِ قرآن نٲزِل؟ انا کنا منذرین، تاکہِ یُس یہِ قرآن چھُ، یہِ بنہِ ڈراو، یہِ بنہِ خبردار کرن وول، یہِ بنہِ تنبیہ کرن وول کمن ہٕنٛدِ خٲطرٕ؟ لُکن ہٕنٛدِ خٲطرٕ۔ یعنی یِم لُکھ امہِ کٮ۪ن احکاماتن پٮ۪ٹھ عمل کرن، تِہنٛدِ خٲطرٕ چھِ یہِ بشارت کہِ تِہنٛدِ خٲطرٕ آسہِ پگاہ اجر جنت۔ مگر یِم اتھ ٹھُکراون، یِم ونن کہِ یہِ چھُنہٕ اللہ تعالیٰ سُنٛد کلام، یہِ چھُ من گھڑت، یہِ چھُ پانے تصنیف آمُت کرنہٕ، تِہنٛدِ خٲطرٕ چھُ یہِ پگاہ چیٖز کہِ تِہنٛدِ خٲطرٕ آسہِ دوزخ۔ گویا ترٛےٚ مقام چھِ قرآنِ مجیدس اندر، یِم نزوٗلِ قرآنس پٮ۪ٹھ کیٛاہ چھِ کران؟ کتھ چھِ کران۔ اکھ مقام چھُ سورۃ البقرس اندر، بیٛاکھ مقام چھُ سورۃ القدرس اندر، بیٛاکھ مقام چھُ سورۃ الدخانس منٛز۔ گویا اللہ تعالیٰ چھُ فرماوان، وۄنۍ چھِ سمجھنٕچ کوٗشش کرٕنۍ۔ اللہ تعالیٰ چھُ فرماوان، قرآن کوٚر اسہِ نٲزِل شبِ قدرِ اندر، لیلۃ القدرِ اندر۔ سورۃ الدخانس منٛز چھُ فرماوان، اسہِ کوٚر قرآن نٲزِل لیلۃ مبارکہ۔ گویا اتھ رٲژ چھِ زٕ ناو، لیلۃ القدر، لیلۃ مبارکہ۔ شبِ قدر، تقدیر ساز راتھ، لیلۃ مبارکہ، بابرکت راتھ۔ مگر یہِ راتھ کتھ اندر چھِ، سُہ چھُ اللہ تعالیٰ پانے بیان کران، سۄ راتھ چھِ کتھ اندر؟ ماہِ رمضان المبارکس اندر۔ اور روایتن منٛز یِوان یی، اکثر یُس اسہِ مسلمانن منٛز لبنہٕ چھُ یِوان کہِ أسۍ چھِ 27 شب یُس چھُ آسان، تٔتھۍ اندر کیٛاہ کران؟ عموٗمی طور چھِ أسۍ سٲری مسلمان تتھ اندر بیدار سپدان اور تتھ اندر کیٛاہ کران؟ شب بیدٲری کران۔ مگر علماء یا مفسرین چھِ، محدثین چھِ، تِم چھِ زیادٕ تر ییٚتھۍ کتھِ پٮ۪ٹھ اسہِ ترجیح دِوان، پنٕنۍ دلائل پیش کران، یِم اسہِ حدیث برونٛہہ کُن لبنہٕ چھِ یِوان، کہِ تِم چھِ ونان کہِ کٕہٕنۍ تہِ مسلمان گوٚژھ نہٕ امہِ رٲژ نِش کیٛاہ روزُن، محروم روزُن کِہیٖنۍ، تِکیٛازِ اتھ رٲژ اندر چھِ سارنٕے کیٛاہ یِوان کرنہٕ؟ مغفرت یِوان کرنہٕ، معاف یِوان کرنہٕ۔ اس لیے تِم گٔژھۍ نہٕ اتھ اندر محروم روزٕنۍ کِہیٖنۍ۔ اصل چیٖز چھُ یہِ، بہتر چیٖز چھُ یہِ، افضل چیٖز چھُ یہِ کہِ ماہِ رمضانُک یُس ٲخری کیٛاہ چھُ، ٲخری عشرٕ چھُ، 10 دۄہ چھِ، 10 دۄہن منٛز یِم طاق راتہٕ چھےٚ، طاق رات چھِ یِوان 21ہِم رمضان، 23ہِم رمضان، 25ہِم رمضان، 27ہِم رمضان اور 29ہِم رمضان۔ یِمن طاق رٲژن اندر گوٚژھ اکھ مسلمان کیٛاہ کرُن؟ شب بیدٲری کرُن۔ اور یِمن طاق رٲژن منٛز چھُ اکھ رٲژ، یۄس رٲژ کمِچ چھو؟ لیلۃ القدرٕچ رٲژ چھو۔ اور یتھ اندر اللہ تعالیٰ ہن کیٛاہ چھُ کوٚرمُت؟ قرآنِ مجید چھُ نٲزِل کوٚرمُت۔ اوے چھِ أسۍ وٕچھان اعتکافُک کیٛاہ چھُ یِوان کرنہٕ؟ اہتمام چھُ یِوان کرنہٕ۔ اعتکاف چھُ اَمہِ غرضہٕ خٲطرٕ، یُس سُنت طریٖقہٕ چھُ کٔمۍ سُنٛد؟ نبی اکرم صلی اللہ علیہ وسلمو روٗدمُت، کہِ تِمو چھُ زندگی اندر ہر ؤری کیٛاہ کوٚرمُت؟ اعتکاف کوٚرمُت۔ اعتکاف چھُ یی کہِ یِمن 10 دۄہن منٛز ژھانٛڈِ یہِ مُسلمان، یُس یہِ معتکف آسہِ، یُس اعتکاف کرن وول آسہِ، سُہ ژھانٛڈِ اتھ رٲژ اور سُہ لبہِ اَمِچ یۄس قدر و منزلت چھِ، فضیلت چھِ، ثواب چھِ، سُہ لبہِ یہِ پننہِ زندگی اندر۔ اور أسۍ چھِ وٕچھان نبی اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ یُتھُے قرآنِ مجیٖد گۄڈٕ نٲزِل آو کرنہٕ، سُہ آو نٲزِل کرنہٕ کتھ؟ غارس اندر، غارِ حرا۔ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ گژھان خلوت نشینی کران اختیار، یعنی ییٚلہِ تِم پننہِ زندگی ہٕنٛدۍ کتھ سٹیجس پٮ۪ٹھ وٲتۍ، 40 سالہ زندگی، ییٚلہِ تِم سپدِ 38 وُہُرۍ، 39 وُہُرۍ، اتھ قریب گٔے نبی اکرم صلی اللہ علیہ وسلم، تِم گٔے دُنہِچہِ زندگی نِش کیٛاہ؟ الگ تھلگ، خلوت نشینی کٔرِکھ اختیار۔ منٛزٕ ٲسۍ گژھان صحراہن منٛز، منٛزٕ ٲسۍ گژھان ریگِستانن منٛز۔ کمہِ غرضہٕ خٲطرٕ؟ ییٚمہِ غرضہٕ خٲطرٕ تاکہِ بہٕ وٕچھان کہِ حقیٖقی خدا، اصل رۄب کُس چھُ ییٚمہِ کایناتُک، ییٚمۍ انسانن ہٕنٛز تخلیٖق کٔر، ییٚمۍ یہِ کاینات تخلیٖق کوٚر، ییٚمۍ سٕنٛز اَسہِ عبادت چھےٚ کرٕنۍ۔ تِکیازِ یُس مکہ اوس، یہِ اوس بُت پرستی سۭتۍ ؤلِتھ، یہِ اوس شرکہٕ سۭتۍ ؤلِتھ، یہِ اوس خرافاتن سۭتۍ ؤلِتھ، یہِ اوس بدعاتن سۭتۍ ؤلِتھ، یہِ اوس توہماتن سۭتۍ ؤلِتھ۔ اتہِ ٲسۍ مختلف چیٖز، مختلف چیٖز، انسانو مختلف خدا بنٲومٕتۍ۔ یِمو ٲسۍ اوٗنٹ تہِ خداے بنٲومٕتۍ، چاروٲے تہِ خداے بنٲومٕتۍ، ژھاوٕلۍ تہِ خداے بنٲومٕتۍ، تارک، زوٗن اور مختلف کنہِ، ہر کانٛہہ چیٖز اوس یِمو کیٛاہ بنوومُت؟ پنُن خدا بنوومُت۔ مگر نبی اکرم صلی اللہ علیہ وسلم ٲسۍ کھوجس اندر۔ کتھ کھوجس اندر؟ ییٚمہِ کایناتُک حقیٖقی خالق اور مالک کُس چھُ۔ اور ٲخر نیوٗکھ تشریف کوٚت؟ غارِ حراس اندر۔ اور روایتن منٛز یِوان یی بیان کرنہٕ، ییٚلہِ ماہِ رمضان المبارکُک رٮ۪تھ اوس آسان، اتھ پوٗرٕ رٮ۪تس منٛز اوس گوشہ نشین سپدان نبی اکرم صلی اللہ علیہ وسلم ماہِ رمضانس اندر۔ اور کھٮ۪ن چٮ۪نُک سامان، ترٛیش، سٔتھ وغیرہ، تِم ٲسۍ، کھٔزٕر وغیرہ ٲسۍ نِوان اتھ غارس اندر سۭتۍ۔ اور اگر سُہ اختتام تہِ سپدِ ہا، ختم تہِ سپدِ ہا، تِہنٛز زوجہ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا ٲس وۄتھان اتھ پہاڑ کِس دامنس تام، اتھ غارس تام، اور سۄ ٲس واتناوان پننِس أمِس شوہر نبی اکرم صلی اللہ علیہ وسلمن تام۔ ٲخٕر کار سوٗز اللہ تعالیٰ ہن پنُن فرشتہٕ۔ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ دِلہٕ مٔنٛزی اللہ تعالیٰ ہس یاد کران، غور و فکر کران، تحنث کران۔ اور اللہ تعالیٰ ہن سوٗز پنُن فرشتہٕ، اور فرشتہٕ آو اللہ تعالیٰ سُنٛد کلام ہٮ۪تھ۔ گۄڈٕنیُک وحی، یِم سورۃ العلقٕچ پانٛژھ ابتدٲیی آیتہٕ گٔے نٲزِل۔ اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم، علم الانسان ما لم یعلم۔ حضرت جبریل ییٚتہِ آو، نبی اکرم صلی اللہ علیہ وسلم کھوٗژ، تِکیازِ نبی اکرم صلی اللہ علیہ وسلم چھُ آز گۄڈٕنِکۍ پھِرِ کٔمۍ سُنٛد شکل وٕچھان؟ حضرت جبریل علیہ الصلوۃ والسلام، یُس فرشتن ہُنٛد سردار چھُ، یُس تمام انبیاء علیہ الصلوۃ والسلامن نِش اوس یِوان اللہ تعالیٰ سٕنٛدِ طرفہٕ کیٛاہ ہٮ۪تھ؟ وحی ہٮ۪تھ اوس یِوان۔ اور خوف زدہ گٔے نبی اکرم صلی اللہ علیہ وسلم حضرت جبریل علیہ الصلوۃ والسلامن وٕچھِتھ۔ حالانکہ نبی اکرم صلی اللہ علیہ وسلم زندگی منٛز ٲسۍ واریاہ واقعات سپدیمٕتۍ نبوت برونٛہہ، غایبانہ واقعات۔ اگر تُہۍ وٕچھِو، نبی اکرم صلی اللہ علیہ وسلم یُتھُے طائفس اندر ٲسۍ، پننہِ دۄدٕ ماجہِ سۭتۍ، یۄس رضاعی ماں ٲس تِمن، والدہ ٲس دایہِ حلیمہ، تتہِ سپدیو اکھ واقعہ یتھ ونان چھِ شقِ صدر، یا واریاہ واقعہ سپدے، غٲبی اشارٕ ٲسۍ گژھان نبی اکرم صلی اللہ علیہ وسلم۔ مگر آز چھِ رو برو، فیس ٹو فیس ملاقات سپدان کٔمِس؟ نبی اکرم صلی اللہ علیہ وسلمن غارِ حراس منٛز حضرت جبریل علیہ الصلوۃ والسلامن، ییٚمہِ سۭتۍ خوف زدہ چھُ نبی اکرم صلی اللہ علیہ وسلم گژھان۔ حضرت جبریل چھُ ونان، پٔرِو حض، اقرأ باسم ربک الذی خلق۔ مگر نبی اکرم صلی اللہ علیہ وسلم چھُ فرمان، ما انا بقارئ، بہٕ ہٮ۪کہٕ نہٕ پٔرِتھ کِہیٖنۍ، تِکیازِ حضور صلی اللہ علیہ وسلم ٲسۍ نہٕ پرُن لیکھُن زانان کِہیٖنۍ۔ امہِ پتہٕ چھُس اکھ چیٖر کران، پانس سۭتۍ رٹان اور یلہٕ تراوان۔ اور امہِ پتہٕ چھُس دوٚیمہِ لٹہِ فرماوان، پٔرِو حض، اقرأ باسم ربک الذی خلق۔ حضور صلی اللہ علیہ وسلم چھُ بیٚیہِ فرماوان، ما انا بقارئ، مےٚ چھُنہٕ پوٚرمُت لیوٚکھمُت کِہیٖنۍ۔ امہِ پتہٕ بیٚیہِ جبریل علیہ الصلوۃ والسلام پننِس سیٖنس سۭتۍ رٹان، اکھ چیٖر ہیوٗ کران، یلہٕ تراوان۔ ترٛیٚیمہِ پھِرِ چھُ پران، اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم، علم الانسان ما لم یعلم۔ ییٚلہِ یہِ موقعہٕ، یہِ سلسلہٕ چھُ ختم گژھان، حضور صلی اللہ علیہ وسلم چھُ امہِ غارٕ منٛز نیران، فوراً کوٚت واتان؟ جلدی جلدی واتان پنُن گرٕ۔ گرِ چھِ آسان کۄس؟ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ حضور صلی اللہ علیہ وسلم چھِ پیشانہِ مُبارکہٕ پٮ۪ٹھ آسان عٲرق ٹپکان، خوف زدہ چھِ آسان۔ اور یُتھُے گرٕ چھِ واتان، گرِ چھِنہٕ کٕہٕنۍ کتھ ونان، اکٕے کتھ فرمان، زملونی، زملونی۔ زملونی کیٛاہ گوٚو؟ مےٚ پٮ۪ٹھ ترٛاو کمل۔ تِکیٛازِ ییٚلہِ کانٛہہ انسان، تٔمۍ سٕنٛز طبیعت کیٛاہ چھِ آسان؟ خراب چھِ آسان، سُہ بٮ۪مار چھُ آسان یا تھکاوٹ چھِ آسان تٔمِس، سُہ چھُ گرٕ واتان، سُہ چھُ کٕہٕنۍ کٲم کران، سُہ چھُ گۄڈٕ کیٛاہ کران؟ آرام کران، ییٖتِس کالس تٔمۍ سٕنٛز طبیعت کیٛاہ گژھِ؟ ٹھیٖک گژھِ۔ یِہوٚے سلسلہٕ کوٚر نبی اکرم صلی اللہ علیہ وسلم۔ حضرت خدیجہ رضی اللہ تعالیٰ عنہا چھَنہٕ پننِس خاوندس، پننِس شوہرس کٕہٕنۍ کتھ بیان کران۔ یہِ چھِ کمل انان اور تراوان کٔمۍ سٕنٛدِس؟ نبی اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ اور کینٛہہ ٹایم، کینٛہہ ژیٖر چھِ گژھان، کینٛہہ وقت چھُ گُزران، امہِ پتہٕ چھُ نبی اکرم صلی اللہ علیہ وسلم یۄس طبیعت چھِ آسان، سۄ چھِ ٹھیٖک سپدان۔ حضرت خدیجہ رضی اللہ تعالیٰ عنہا چھِ یِوان، تِم چھِ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ دٔلیٖل؟ تُہۍ آیِو آز گرٕ پٮ۪ٹھ جلدی، تُہنٛز طبیعت ٲس ناسازگار، تۄہہِ ٲسوٕ عٲرق ٹپکان، تۄہہِ ٲسوٕ رویے مُبارکُک یُس رنٛگ چھُ سُہ اوس ڈوٚلمُت، تُہۍ ٲسِو بامبریمٕتۍ، تۄہہِ ٲسوٕ گھبراہٹ، کیٛاہ واقعہ، کیٛاہ دٔلیٖل؟ امہِ پتہٕ چھُ حضور صلی اللہ علیہ وسلم پنُن سورُے واقعہ بیان کران، یُس واقعہ کتھ اندر اوس سپدیومُت؟ غارِ حراس اندر، کہِ اللہ تعالیٰ ہن اوس سوٗزمُت پنُن فرشتہٕ حضرت جبرائیل علیہ الصلوۃ والسلام۔ حضور صلی اللہ علیہ وسلم چھِ فرماوان پننہِ خاندارنہِ، دوٚپنَس، اے خدیجہ، مےٚ چھُ باسان پننہِ زُو خطرٕ، مےٚ چھُ باسان پننہِ زُو خطرٕ۔ حضرت خدیجہ، عظیٖم خاتوٗن، ییٚمۍ سورُے نِچھاور کوٚر نبی اکرم صلی اللہ علیہ وسلم قدمن تام، اسلام کہِ بول بالا خٲطرٕ، اسلام کہِ بقا خٲطرٕ، اسلام کہِ سربلندی خٲطرٕ۔ سۄ کیٛاہ جواب چھِ دِوان پننِس خاوندس؟ تسلی دِوان، تسلی بخش جواب دِوان۔ فرماوان چھِس، اے محمد صلی اللہ علیہ وسلم، اللہ تعالیٰ کریو نہٕ تۄہہِ ضایع کینٛہہ، اللہ تعالیٰ کریو نہٕ تۄہہِ رسوا کینٛہہ، تِکیٛازِ تُہۍ چھِو مہمان نوٲزی کران، تُہۍ چھِو مسکیٖنن، یتیٖمن، مۄنٛڈن، لاچارن ہٕنٛز کیٛاہ کران؟ خدمت کران۔ تُہۍ چھِو بور ساران، تُہۍ چھِو خدمتِ خلق کران اور باقی باقی یِم رٕژٕ کامہِ کران۔ ییٚمِس انسانس اندر یِم صفت آسن، کوالٹیز آسن، کہِ اللہ تعالیٰ کرِ تٔمِس ضایع، اللہ تعالیٰ کرِ تٔمِس رسوا، بلکہِ اللہ تعالیٰ چھُ تٔمِس انسانس محافظ آسان، نگہبان آسان۔ امہِ پتہٕ چھِ کینٛہہ ٹایم گٔژھِتھ، کینٛہہ دۄہ گٔژھِتھ، یِہے خدیجہ پننِس پِتٕر بٲیِس، ییٚمِس ناو چھُ آسان ورقہ بن نوفل، تٔمِس نِش نِوان۔ کٔمِس؟ حضور صلی اللہ علیہ وسلمن۔ ورقہ بن نوفل کُس چھُ آسان؟ ورقہ بن نوفل چھُ آسان تورات، انجیل، یِم پٔتمہِ کِتابہٕ ٲس اللہ تعالیٰ نازل کٔرمٕژ حضرت موسیٰ، حضرت عیسیٰ علیہ الصلوۃ والسلامن پٮ۪ٹھ، تِمن ہُنٛد عالم آسان۔ اور دورِ جاہلیتس منٛز چھُ آسان یہِ بنیومُت عیسٲے، یہِ چھُ آسان عیسائی مذہبُک پیروکار، فالوور۔ اور أمِس چھُ آسان اَمیُک علم، تِکیٛازِ پٔتمٮ۪ن کِتابن منٛز اوس یہِ درٕج آمُت کرنہٕ کہِ اکھ ٲخری پیغمبر چھُ یِنہٕ وول، سُہ یی فلٲنۍ سرزمیٖن اندر، تٔمِس آسان فلٲنۍ نِشٲنی، تٔمِس آسان فلٲنۍ صفات، تٔمِس آسہِ ییٚمہِ آیہِ ناو۔ اور ییٚلہِ حضور صلی اللہ علیہ وسلم اور خدیجہ چھِ واتان اِہنٛدِس خدمتس اندر، حضور صلی اللہ علیہ وسلم چھُ پنُن سورُے واقعہ بیان کران۔ سورُے واقعہ بوٗزِتھ چھُ یہِ پننہِ علمہٕ مُطٲبِق یہِ کتھ ونان ورقہ بن نوفل، فرماوان چھُس، اے محمد صلی اللہ علیہ وسلم، خۄش گژھ، یہِ چھُ سُے فرشتہٕ، یہِ چھُ سُے ناموس فرشتہٕ، یُس فرشتہٕ اوس یِوان کٔمِس نِش؟ حضرت موسیٰ علیہ الصلوۃ والسلام نِش۔ یعنی یِمن توٚر یہِ کتھ فکرِ کہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ چھِ یِمن پٮ۪ٹھ کیٛاہ گوٚمُت؟ وحی گوٚمُت نٲزِل۔ اور یِم چھِ آمٕتۍ نبوت، رسالتہٕ سۭتۍ کیٛاہ کرنہٕ؟ سرفراز آمٕتۍ کرنہٕ۔ اور امہِ پتہٕ چھُس فرمان، اے محمد صلی اللہ علیہ وسلم، عنقریب واتہِ وقت، ییٚلہِ ژٕ امہِ کامہِ ہٕنٛز دعوت و تبلیغ کرکھ، ییٚلہِ ژٕ یہِ کلام، یہِ قرآن بوزناوکھ کٕمن لُکن بوزناوکھ، لُکھ کرن اتھ ردِ عمل پیش، تِم کرن اختلاف اتھ سۭتۍ، تِم کرن اپوزیشن اتھ سۭتۍ، تِم کرنَے نہٕ ژےٚ استقبال کینٛہہ، تِم کرنَے نہٕ ژےٚ ویلکم کینٛہہ، تِکیازِ یُس تہِ پیغمبر امہِ برونٛہہ تۄہہِ برونٛہہ چھُ آمُت، ییٚلہِ تٔمۍ پنُن کلام بوزنو، پنٕنۍ دعوت پیش کٔر پننِس قومس اندر، تٔمِس پیغمبرس سۭتۍ کیٛاہ آو کرنہٕ؟ یا سُہ قوم منٛز نٮ۪بر کڑنہٕ، بے دخل کرنہٕ، یا سُہ سوٗلہِ پٮ۪ٹھ کھالنہٕ، یا سُہ بیٚیہِ کُنہِ طریٖقہٕ کیٛاہ کرنہٕ؟ قتل کرنہٕ۔ حضور صلی اللہ علیہ وسلم چھِ حیران سپدان، کیٛاہ میون قوم کرے مےٚ سۭتۍ یہِ؟ حالانکہ میون قوم چھُ مےٚ ونان امیٖن تہٕ صادق، امانت دار تہٕ پوٚز یور۔ یُس یہِ ورقہ بن نوفل چھُ، یہِ چھُ ونان یِہے کتھ، یُس تہِ یہِ پیغام ہٮ۪تھ آو، تٔمِس چھُ یِمن چیٖزن ہُنٛد کیٛاہ کرُن؟ سامنہٕ کرُن۔ مگر اکھ چیٖز، اگر بہٕ زِندٕ روٗزُس، تیٚلہِ کیٛاہ کرٕ بہٕ کٲم؟ بہٕ کرٕ چٲنۍ حمایت، بہٕ کرٕ چٲنۍ مدد۔ مگر رِوایتن منٛز آمُت، امہِ پتے چھِ کینٛہہ ٹایم گٔژھِتھ ورقہ بن نوفل کیٛاہ ییٚمہِ دُنیا گُزران۔ یہِ چھُ نزوٗلِ قرآنُک ابتدٲیی حالات۔ اور غارِ حراہس منٛز ییٚلہِ نبی اکرم صلی اللہ علیہ وسلمس، یہِ ٲس ماہِ رمضانٕچ اکھ راتھ، یتھ رٲژ اندر سُہ اللہ تعالیٰ یہِ وحی کوٚر نٲزِل کٔمِس پٮ۪ٹھ؟ نبی اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ گویا یُس یہِ قرآن چھُ، یہِ چھُ سانہِ خٲطرٕ اکھ ساروی کھۄتہٕ بٔڑ نعمت، یۄس نعمت اللہ تعالیٰ ہن اسہِ مسلمانن حوالہٕ چھِ کٔرمٕژ۔ یتھ نعمتہِ اللہ تعالیٰ چھُ فرماوان حبل اللہ، یہِ چھُ سُہ حبل، یعنی یہِ چھُ رز، امیُک اکھ سِرٕ چھُ انسانس سۭتۍ، انسانس اتھس منٛز، بیاکھ سِرٕ چھُ کٔمِس اتھِ؟ اللہ تعالیٰ ہس نِش۔ یعنی یُس انسان اتھ قرآنِ مجیدُک مطالعہ کرِ، اتھ پٮ۪ٹھ عمل کرِ، تٔمۍ سُنٛد ڈائریکٹ کنٹیکٹ، تٔمۍ سُنٛد ڈائریکٹ تعلق چھُ آسان کٔمِس سۭتۍ؟ اللہ رب العزتس سۭتۍ۔ یہِ چھِ ہدایتٕچ کِتاب، یہِ چھِ رہنمٲیی ہٕنٛز کِتاب، یہِ چھِ کِتابِ زندگی، یہِ چھِ اللہ تعالیٰ ہن یُس یہِ کلام چھُ، کلامِ الہی، یہِ چھِ سۄ کِتاب یُس انسانن ہٕنٛدِ معاشرس چھِ تبدیل کران، انسانن ہٕنٛدٮ۪ن ضمیٖرن چھِ تبدیل کران، مسلمانن بستین کیٛاہ چھِ کران؟ تبدیل کران۔ اور ییٚلہِ یہِ قرآن نٲزِل گوٚو، عربُک سۄ سوسایٹی، سماج، ییٚلہِ أسۍ وٕچھان چھِ ییٚتہِ بت پرستی ٲس، ییٚتہِ شرک اوس، خرافات ٲسۍ، بدعات ٲسۍ، تتھ اندر کِتھ کٔنۍ گٔے پتہٕ تبدیلی پٲدٕ؟ تِمے لوٗکھ یِم کیٛاہ ٲسۍ کران؟ ژوٗر ٲسۍ کران، تِم بنے پتہٕ کیٛاہ؟ محافظ بنے تِم۔ تِمن اندر کُس انقلاب گوٚو پٲدٕ؟ سُہ انقلاب گوٚو صرف اور صرف کمہِ سۭتۍ پٲدٕ؟ قرآنِ مجید کہِ وجہ سۭتۍ۔ مسلمانن ترٛوو آز قرآن اور أسۍ چھِ وٕچھان سٲرسٕے عالمِ اسلامس اندر یۄس ذلت و رسوٲیی مسلمانن چھِ، انحطاط چھُ مسلمانن، سُہ چھُ صرف اور صرف کمہِ وجہ سۭتۍ؟ تِکیازِ مسلمان چھُ قرآن نِش کیٛاہ؟ دوٗری اختیار کٔرِتھ۔ یِم چھِنہٕ قرآنِ مجید پران کینٛہہ، اِہنٛدٮ۪ن زندگین منٛز چھُنہٕ قرآن کُنہِ تہِ جایہِ لبنہٕ یِوان کینٛہہ، نہ چھُ اِہنٛدٮ۪ن گرن منٛز، نہ اِہنٛدٮ۪ن مسجدن منٛز، نہ اِہنٛدِ سوسایٹی منٛز، نہ اِہنٛدِ تعلیٖمی نظامہِ منٛز، کُنہِ جایہِ چھُنہٕ قرآن لبنہٕ یِوان کِہیٖنۍ۔ اَسہِ ٲسۍ قرآنِ مجیدُک بُنیٲدی حقوٗق، سُہ اکھ حقوٗق اوس یہِ، أسۍ چھِ ایٖمان تھاوان، أسۍ چھِ مانان یہِ چھُ کلام اللہ، أسۍ چھِ اَمیُک تقدیٖس کران، أسۍ چھِ مانان یہِ چھُ مُقدس کِتاب۔ مگر اَمیُک اکھ حقوٗق چھُ، حقوٗق اَمِکۍ چھِ واریاہ حقوٗق، مگر تِمن حقوٗقن منٛز چھُ اکھ حقوٗق، سُہ گوٚو قرآنِ مجیدٕچ کیٛاہ کرٕنۍ؟ تِلاوت کرٕنۍ۔ پٔر ڈے قرآنِ مجیدٕچ تِلاوت کرٕنۍ۔ تِکیٛازِ اللہ تعالیٰ تہِ چھُ فرماوان، "ورتل القرآن ترتیلا"، ییٚلہِ قرآن پٔرِو، مگر قرآن ٲسۍزیو ٹھٔہرۍ ٹھٔہرۍ کٔرِتھ پران، ترتیٖل سان پران، زۄنہٕ سان پران، زیٖنت سان پران۔ "زینوا القرآن باصواتکم"، حضور صلی اللہ علیہ وسلم فرمو، ییٚلہِ قرآن پٔرِو، اتھ ٲسِو زیٖنت بخشان۔ تِکیٛازِ ییٚلہِ اکھ مُسلمان قرآنس سۭتۍ چِمٹِتھ چھُ روزان، أمِس چھُ اکھ تقرب گژھان حٲصِل کٔمِس سۭتۍ؟ اللہ تعالیٰ سٕنٛدِس ذاتس سۭتۍ۔ اور حضور صلی اللہ علیہ وسلم فرمو، میانہِ اُمت خٲطرٕ یۄس بہتریٖن عبادت چھےٚ، سۄ چھِ قرآنِ مجیدٕچ کیٛاہ؟ سۄ چھِ قرآنِ مجیدٕچ تِلاوت کرٕنۍ۔ مُسلمانن پزن قرآنِ مجیدٕکۍ یِم بُنیٲدی حقوٗق چھِ، اتھ پٮ۪ٹھ ایٖمان تھاوُن، امیُک تقدس کرُن۔ اور گۄڈٕنیُک حقوٗقن منٛز کیٛاہ حقوٗق؟ امِچ کیٛاہ کرٕنۍ؟ تِلاوت کرٕنۍ۔ پتہٕ غور و فکر کرٕنۍ، یہِ سمجھُن، اتھ پٮ۪ٹھ عمل کرٕنۍ، یہِ باقین تام واتناوُن، یِم چھِ باقٕے حُکم۔ مگر أسۍ چھِ وٕچھان کہِ ماہِ رمضان المبارکُک رٮ۪تھ چھُ یِوان، مُسلمان چھِ سٲری لاگان قرآن پرُن، مگر پتہٕ ییٚلہِ ماہِ رمضان ختم چھُ گژھان، کہن رٮ۪تن چھِنہٕ أسۍ ماہِ رمضان قرآنِ پاکٕچ تِلاوت کران کِہیٖنۍ۔ پتہٕ چھِ آسان یہِ المارِ پٮ۪ٹھ یا تاکچس پٮ۪ٹھ، اتھ چھِ آسان گرد و غبار کھٔژمٕژ۔ أسۍ چھِ یتھ منٛز آسان زن کمپِٹِشن کران، وَن سا یہِ کٔژ پارٕ مۄکلایَکھ؟ آز پرِ مےٚ اکھ پارٕ، آز چھُ 16ہِم رمضان، آز مۄکلایَکھ مےٚ کۭژاہ پارٕ؟ 16۔ أڑۍ چھِ ونان کہِ آز مےٚ کٔرۍ زٕ دورٕ کمِکۍ؟ قرآنِ مجیدٕکۍ۔ واریاہ اصل چھُ، بہتر چھُ کہِ مُسلمان چھُ قرآنِ مجیدٕچ کیٛاہ کران؟ تِلاوت کران۔ مگر بہتر چھُ یہِ کہِ حضور صلی اللہ علیہ وسلم فرمو کہِ یُس بندٕ کیٛاہ چھُ کران؟ قرآنٕچ کیٛاہ کران چھُ؟ تِلاوت چھُ کران یا کانٛہہ تہِ عمل چھُ کران، اللہ تعالیٰ چھُ سۄے قابلِ قبول عمل یُس اکھ مُسلمان بندٕ کیٛاہ چھُ کران؟ مُسلسل چھُ کران، کنٹِنیوس چھُ کران، اگر سُہ کیٛاہ آسہِ؟ کمٕے تہِ آسہِ۔ اللہ تعالیٰ چھُ سۄے عمل کیٛاہ؟ پسند۔ اگر اکھ مُسلمان آز ماہِ رمضانس منٛز پوٗرٕ قرآن کرِ نہٕ ختم کِہیٖنۍ، مگر یہِ قرآن پرِ پوٗرٕ ؤریس، اللہ تعالیٰ چھُ یِہوٚے عمل پسند، بنسبت یہِ تٔمِس مُسلمانس یُس سورُے قرآن کرِ یتھ رٮ۪تس ختم اور پتہٕ پرِ نہٕ کہن رٮ۪تن منٛز کِہیٖنۍ۔ اصحابِ کرام رضوان اللہ تعالیٰ علیہم اجمعین کِتھ کٔنۍ ٲسۍ قرآنِ مجیدٕچ تِلاوت کران؟ صحابن منٛز چھُ اکھ صحابی مشہوٗر، ییٚمِس ناو چھُ حضرت اسید بن حضیر رضی اللہ تعالیٰ عنہ۔ حضرت اسید بن حضیر رضی اللہ تعالیٰ عنہ اوس أکِس موقعس پٮ۪ٹھ پننِس اتھ کھٔزرٕ باغس منٛز، رٲژ ہُنٛد وقت اوس، یہِ آسہِ ہا دۄہس کھٔزرٕ باغس منٛز کٲم کران۔ سَگ دِوان یا باقٕے کٲم، گُڈٲے وغیرہ کران یِمن کھٔزرٕ کُلٮ۪ن باغس منٛز۔ أمِس اوس أتھۍ باغس اندر اکھ جھونپڑی، اکھ مکان، لۄکُٹ مۄکُٹ۔ راتس کوٚر أمۍ آرام۔ یہِ ژاو اتھ پننِس اتھ پہرِ منٛز، اتھ جھونپڑی منٛز آرام کرنہٕ خٲطرٕ، راتُک وقت چھُ۔ مگر أمِس چھُ پنُن بچہٕ سۭتۍ۔ ییٚلہِ یہِ آرام کران چھُ، نیٚبرٕ کنہِ چھُ أمِس پنُن بچہٕ، ییٚمِس ناو چھُ یحییٰ، یحییٰ بن اسید۔ سُہ چھُ نیٚبرٕ کنہِ چارپایہِ پٮ۪ٹھ آرام، سُہ چھُ لۄکُٹ بچہٕ، سُہ چھُ نیٚبرٕ کنہِ آرام کران۔ اور أمِس چھُ پنُن گُر کتٮ۪تھ؟ أتھی کھٔزرٕ کُلِس سۭتۍ گٔنڈِتھ، رز کٔرِتھ۔ پانہٕ چھُ یہِ آرام فرما کتہِ؟ اتھ پہرِ اندر۔ کینٛہہ ٹایم گوٚو، یہِ ووت رٲژ ہٕنٛدِس وقتس منٛز، أمۍ لوگ قرآنِ مجیدٕچ کیٛاہ کرٕنۍ؟ تلاوت کرٕنۍ۔ اور کینٛہہ روایتن منٛز یِوان کہِ یہِ اوس پران سورۃ الکہف، سورۃ الکہفٕچ تلاوت اوس کران۔ تِکیازِ روایتن منٛز آمُت، جمعہ دۄہ سورۃ الکہفٕچ تلاوت کرٕنۍ چھِ واریاہ ثواب تھاوان۔ بلکہِ حضور صلی اللہ علیہ وسلم فرمو، یُس جمعہ دۄہ سورۃ الکہفٕچ کیٛاہ چھِ کران؟ تلاوت چھِ کران، تٔمِس چھُ اکہِ جمعہ پٮ۪ٹھ بیٚکِس جمعس تام اللہ تعالیٰ اکھ نوٗر پٲدٕ کران۔ اور یہِ چھُ سورۃ الکہفٕچ تلاوت کران، یہِ چھُ مست، یہِ چھُ بڑٕ خوش اسلوٗبی سان، ترتیٖل سان، زیٖنت سان سورۃ الکہفٕچ کیٛاہ کران؟ تلاوت کران اتھ پہرِ اندر۔ کینٛہہ ٹایم چھُ گژھان، ییٚلہِ یہِ تلاوت چھُ آسان کران، نیٚبرٕ کنہِ یُس أمۍ سُنٛد گُر چھُ گٔنڈِتھ، یہِ چھُ وٕچھان نیٚبرٕ کنہِ یُس میون گُر چھُ، یہِ چھُ پھیانٛگان، یہِ چھُ کیٛاہ چھُ آواز کران، بڑِ بڑِ آواز کران۔ تلاوتسٕے دوران چھُ یہِ رُکان، یہِ چھُ وٕچھان، یہِ چھُ پنُن دٮ۪ماغ اوکُن لڑاوان، یہِ چھُ وٕچھان کہِ یہِ میون گُر کیٛاہ چھُ کیٛاہ آواز کران، یہِ کیٛاہ چھُ کرٛٮ۪کھ تُلان۔ یُتھُے یہِ قرآن بنٛد چھُ کران، گُر تہِ کیٛاہ چھُ کران؟ گُر تہِ چھُ ژھۄپہٕ کران۔ اَمہِ پتہٕ چھُ بیٚیہِ یہِ لاگان قرآنٕچ تلاوت کرٕنۍ، یہِ چھُ سورۃ الکہف پران۔ اَمہِ پتہٕ چھُ بیٚیہِ گُر کیٛاہ کران؟ ٹانٛگ کران، یہِ چھُ بیٚیہِ شور کران۔ یہِ چھُ بیٚیہِ رُکان۔ یُتھُے یہِ رُکان چھُ، یہِ چھُ وٕچھان میون گُر تہِ چھُ کیٛاہ؟ ژھۄپہٕ کران۔ یُتھُے یہِ تلاوت چھُ کران، گُر چھُ شور کران، مگر یُتھُے یہِ تلاوت بنٛد چھُ کران، گُر تہِ کیٛاہ چھُ کران؟ بنٛد کران۔ ترٛیٚیہِ لٹہِ وٕچھ أمۍ یِہوٚے ماجرٕ۔ ترٛیٚیِمہِ پھِرِ درٛاو یہِ نٮ۪بر۔ أمِس گوٚو دٮ۪ماغس اندر، دِلس منٛز یہِ وسوس پٲدٕ، یہِ چیٖز پٲدٕ۔ دوٚپُن، ہے، اگر گُرِس کینٛہہ دٔلیٖل ٲس، نیٚبرٕ کنہِ چھُ مےٚ چارپٲے پٮ۪ٹھ کُس شیٚنٛگِتھ؟ بچہٕ شیٚنٛگِتھ، أمِس ناو چھُ یحییٰ۔ یہِ گوٚژھ نہٕ أمِس کانٛہہ نۄقصان واتناوُن، یہِ گوٚژھ نہٕ أمِس پننٮ۪ن یِمن گۄڈن کھۄرن تل کیٛاہ روٚنٛدُن، یہِ گوٚژھ نہٕ أمِس مارُن۔ اس لیے درٛاو، أمۍ کوٚر قرآنِ مجیٖد بنٛد، تلاوت کٔرٕن بنٛد، اور یہِ درٛاو نٮ۪بر کُن وٕچھنہِ أمِس گُرِس کیٛاہ دٔلیٖل چھِ، میون بچہٕ چھا ٹھیٖک، تٔمِس ما چھُ کانٛہہ نۄقصان ووتمُت۔ دَپان یُتھُے یہِ نٮ۪بر درٛاو اَمہِ پہرِ منٛز، یہِ چھُ وٕچھان آسمانس کُن، آسمانس کُن یُتھُے وٕچھان چھُ، یہِ چھُ وٕچھان اکھ نوٗر، اکھ نوٗر أمِس گیراو کٔرِتھ۔ اکھ یِتھ پٲٹھۍ اوٚبرٕ لنٛگ چھِ آسان، یہِ اوٚبرٕ لنٛگ ووٚتھمُت بۄن کُن، چھٔترِ ہِنٛدۍ پٲٹھۍ سایبان کٔرِتھ کٔمِس؟ اَتھ باغس منٛز۔ سُہ اوس بالکل بۄن ووٚتھمُت۔ اور یُتھُے یہِ نٮ۪بر کُن چھُ نیران، اَمہِ پتہٕ چھُ وارٕ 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 یُس یہِ اوٚبرٕ لنٛگ چھِ آسان، نوٗر چھُ آسان، یہِ چھُ کیٛاہ گژھان؟ دوٗر گژھان، یہِ چھُ غٲب گژھان۔ راتھ چھےٚ گُزران۔ راتھ یُتھُے گُزران چھِ، یہِ اسید بن حضیر رضی اللہ تعالیٰ عنہ، صحابی رسول، یہِ چھُ واتان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ چھُ پنُن سورُے واقعہ کیٛاہ کران؟ بیان کران کہِ رٲتۍ کیُتھ کیٛاہ گوٚو، بہٕ اوسُس قرآنٕچ تلاوت کران، گُر اوس شور کران، تلاوت کٔرٕم بنٛد، نٮ۪بر کُن درٛاوُس، اتہِ وُچھُم اکھ نوٗر، چھترا، اکھ اوٚبرٕ لنٛگ سایہِ کٔرِتھ بۄن تام ووٚتھمُت۔ حضور صلی اللہ علیہ وسلم فرموس، اے عزیر، شاباش، قرآنِ مجیدٕچ گٔژھ اَمی آیہِ کیٛاہ کرٕنۍ؟ تلاوت کرٕنۍ۔ قرآن گوٚژھ زیٖنت سان یُن پرنہٕ، یہِ گوٚژھ ٹھہراو کٔرِتھ ترتیٖل سان یُن پرنہٕ۔ ییٚمہِ آیہِ ژٕ قرآن پران اوسُکھ، یہِ قرآن پرُن چون اوس پسنٛد گوٚمُت کٕمن؟ فرشتن گوٚمُت۔ فرشتن اوس گوٚمُت یہِ کیٛاہ؟ پسنٛد گوٚمُت۔ اور یِم عرشٕکۍ فرشتہٕ چھِ، آسمانٕکۍ فرشتہٕ چھِ، تِم ٲسۍ بۄن ؤتھمٕتۍ چٲنۍ تلاوت بوزنہٕ خٲطرٕ۔ اور یُتُے یوت نہٕ کینٛہہ، اگر ژٕ اے حُضیر، اے اسید بن حُضیر رضی اللہ تعالیٰ عنہ، اگر ژٕ تلاوت جٲری تھاوکھ، ژٕ نیرہکھ نہٕ نٮ۪بر کِہیٖنۍ، ژٕ پرہکھ صُبحس تام قرآن، صُبحس تام آسان یِم فرشتہٕ چٲنۍ تلاوت بوزان۔ یُتُے یوت نہٕ کینٛہہ، اور پتہٕ ییٚلہِ لُکھ نیرہن کوکُن، مسجدن کُن، اور آفتاب گژھِ ہا طلوع، لُکھ وٕچھان یِمن فرشتن پننٮ۪ن چشمن، یِم آسان نہٕ ژٔلمٕتۍ کِہیٖنۍ، تِکیازِ یِم آسان محو کتھ اندر؟ چٲنۍ تلاوت بوزنس اندر۔ گوٚو ییٚلہِ اکھ انسان، اکھ مسلمان تلاوت امہِ آیہِ چھُ کران، أمِس چھِ فرشتہٕ کیٛاہ آسان گیراو کٔرِتھ، أمِس چھِ آسان عرشہِ پٮ۪ٹھ کیٛاہ آسان؟ اللہ تعالیٰ سٕنٛز رحمت نٲزِل گژھان۔ مگر یہِ رحمت گٔژھ گژھٕنۍ پوٗرٕ ؤریَس سانٮ۪ن گرن اندر، سانٮ۪ن بستین اندر، سانٮ۪ن معاشرن اندر کیٛاہ گژھٕنۍ؟ نٲزِل گژھٕنۍ۔ یہِ گوٚژھ نہٕ محض ماہِ رمضانس تام امیُک یہِ روزُن، قیام روزُن کِہیٖنۍ۔ اور بیٛاکھ اکھ چیٖز، سُہ گوٚو یی کہِ ٲخری عشرٕ چھُ یِنہٕ وول، طاق یِم شب چھِ، تِمن ہُنٛد اہتمام تہِ گوٚژھ یُن کرنہٕ، یُس مےٚ گۄڈٕنیتھٕے بیان کوٚر۔ تِکیازِ اَسہِ پزِ نہٕ اکتفا کرُن اَکہِ رٲژِ پٮ۪ٹھ کِہیٖنۍ۔ خصوٗصاً مُسلمانن پزِ ییٚمہِ چیٖزُک زیادٕ زور اَتھ کتھِ پٮ۪ٹھ دیُن کہِ مُسلمان گٔژھۍ معتکف سپدٕنۍ، تِم گٔژھۍ اعتکاف کرن وٲلۍ بنٕنۍ، تِکیازِ یہِ اعتکاف چھُ سُنت روٗدمُت پوٗرٕ زندگی اندر کٔمۍ سُنٛد؟ نبی اکرم صلی اللہ علیہ وسلمن۔ تیٚلہِ یی سانہِ بستی اندر، سٲنِس معاشرس منٛز یی تیٚلہِ اسلٲمی بہار۔ اللہ تعالیٰ نوازِ اسہِ رحمت سۭتۍ اور مغفرت سۭتۍ۔ ربنا تقبل منا انك انت السميع العليم۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد.